نفر اکھ درٛاو راتھ ییٖتِس کالَس اَکھ محلہ ژھٕنیوکھ صاف کٔرِتھ. بیٛاکھ چھُ تٔمِس نہ دیٖنَس سۭتۍ کینٛہہ نہ دیٖندٲری سۭتۍ کینٛہہ. وۄنۍ چھِ دوٚیِم کَتھ، أسۍ چھِنہٕ اَنان سُہ مثلاً چھُ اَسہِ چھُنہٕ یہِ اِمتِیاز تہِ کینٛہہ کہِ مثلاً اَسہِ اگر یَتھ کیٛاہ وَنو اَتھ دٲیرَس منٛز نَوا خان آسہِ، یہِ نَوا خان اوسا ؤریَس قۄران پَران، نعت پَران، مَنقبت پَران کِنہٕ یہِ اوس گٮ۪وان تہِ، اَسہِ گژھِ آواز آسٕنۍ. کیٛاہ اَسہِ چھُ ڈی جے سِسٹَم لوگمُت، یہِ چَلہِ نہٕ میٛانہِ آوازِ سۭتۍ، اَتھ گژھن لہرٕ یِنہِ، اَتھ گژھِ ہیوٚرِم بۄن، اَتہِ لَگہِ سُے یُس گٮ۪وَن وول آسہِ. وۄنۍ چھِ پَتہٕ راتھ ٲسۍ تَن سُہ خبر کیٛاہ لَہ وَلٲیِو پَران، آز اَنوُن وَلہٕ سا اَسہِ تہِ کَر یٲری ییٚتہِ اِمام حُسینَس، کیٛاہ سا اَسہِ چھِ اوٚنمُت لَچھَس رۄپیَس یہِ سامان، یہِ گرٛزِ نہٕ کِہیٖنۍ. أڑۍ کھٔتۍ تِم تہِ ییٖتِس کالَس یعنی تیُتھ طوٗفان اَتھ تُجیو کہِ أسۍ لَگہو نہٕ پَتہٕ کُنی لَگہو نہٕ مطلب نادان. خوب اگر تُہۍ سید شُہدا چھُو یِمَن وَنُن، ؤنِوُکھ اَیُّهَا الْأَمِیر، یہِ کیٛازِ ؤنِوُکھ نہٕ؟ سُہ أمیٖر المومنیٖن ییٚمۍ سٕنٛدۍ خط موٗجوٗد چھُ أمیٖر معاویاہَس خلاف، بَد دہنی چھا کُنہِ جایہِ، لیکھ چھا کُنہِ جایہِ، لان چھا کُنہِ جایہِ؟ نہ. أمیٖر المومنیٖن چھُ کوٚر، تُہۍ ؤنِو اَصلِیت چھےٚ کیٛاہ. بَس کٔشیٖرِ منٛز أسۍ چھِ ہَتہٕ بَد ؤرِیو پٮ۪ٹھٕ شِیا سُنی اِکوَٹہٕ پَکان. بہٕ چھُس اَتھ قٲیِل، اَسہِ چھُ اِختِلاف. اگر نہٕ اِختِلاف آسان، یا آسو أسۍ سٲری سُنی یا آسو أسۍ سٲری شِیا، مگر تِم اِختِلاف چھِنہٕ بَدتمیٖزی ہِنٛدۍ اِختِلاف کینٛہہ، تِم اِختِلاف چھِنہٕ بَددہنی ہِنٛدۍ اِختِلاف. خوب اگر بہٕ دعوا کَران چھُس بہٕ ہَسا چھُس شِیا أمیٖر المومنیٖن، مےٚ کیٛازِ چھُنہٕ صفینیان؟ مےٚ چھا تَمہِ ساتہٕ وٕچھُن کہِ ییٚلہِ حظ مولا درٛاو پَتہٕ اوس ذُلفِقار تِتھ کٔنۍ اوس گَردَن وۄتھان، یُتُے یوت چھُ مےٚ پَرُن؟ مےٚ چھُنہ یہِ تہِ پَرُن ییٚمہِ ساتہٕ شامیو نا سزا پَرِ أمیٖر المومنیٖنَس. أمیٖر المومنیٖن سٕنٛدیو شِیو، أمیٖر المومنیٖن سٕنٛدیو سِپاہیو ووٚن تِمو تہِ ژاریو بِلکُل مُقابلے بِل مِثل کوٚرُکھ. أمیٖر المومنیٖن بوٗز تٔمۍ رُکٲیِتھ، دوٚپُکھ مےٚ چھِنہٕ پَسنٛد یِم لیکھ ژارَن، مےٚ چھِنہٕ پَسنٛد گُستاخ نَفر، تۄہہِ چھُو نا مُقابلہٕ یِمَن سۭتۍ کَرُن؟ ہے علیٖم کیٛاہ یِم چھِ ژَران لیکھٕنۍ، یِم چھِ ناسَس وَنان أسۍ کَتہِ ترٛاوو؟ تُہۍ ؤنِو اَصلِیت یِمَن، تۄہہِ کیٛاہ چھُو؟ مۄکلٲیِو. ییٚمہِ ساتہٕ ؤلیٖد بُلاوان چھُ، پَتہٕ یہِ برٛونٛٹھ کَنۍ ترٛاوان چھُس کہِ یا با عبدُاللہ، بَڑٕ گُفتگوٗ چھُ بَڑٕ نا، تُہۍ اگر تاریٖخ پٔرِو بَڑٕ دوستانہٕ ماحولَس منٛز، دۄشوٕیو طرفو چھُ تعظیٖم برابر. یا با عبدُاللہ، یہِ چھُ اورٕ آمُت نامہٕ، بیعت چھُ در جواب، بیعت کٔمۍ سٕنٛز چھِ ہیٚنۍ یُس گۄڈنٮ۪تھٕے یہِ اِنکار کَران چھُ؟ یہِ چھُ تٔمۍ سُنٛد أمیٖر وٕنۍکٮ۪س، ییٚمۍ سٕنٛدِس نہٕ حٲکمَس تہِ اِمام حُسینَن نظرَن منٛز کانٛہہ وُقت چھےٚ، أمۍ سٕنٛز چھَنہٕ کَتھٕے. وٕچھِو زبان کیٛاہ چھِ، أیُّهَا الْأَمِیر، یہِ کیٛاہ ہیٚکہِ أمِس ؤنِتھ؟ ہے شراب خار سٕنٛدِ پٕلوٕ ہیٚکٮ۪س نہ ؤنِتھ؟ ژٕ کُس گوکھ مےٚ ژھانٛڈنہٕ؟ ژٕ چھُکھ کۄس؟ چٲنۍ کانٛہہ حیثیت کیٛاہ چھِ چٲنۍ؟ أیُّهَا الْأَمِیر، ژےٚ چھی اَکھ مقام، ژٕ چھُکھ أکِس مقامَس، ژٕ چھُکھ أکِس پوسٹَس پٮ۪ٹھ، مےٚ چھُنہٕ کٕہٕنۍ اَتھ منٛز کہِ بہٕ وَنَے ژےٚ مےٚ ژےٚ سۭتۍ دِلی برابری چھا یا نہ چھا. تہذیٖبُک تقاض چھُ یہِ کہِ مےٚ چھِ ژےٚ سۭتۍ کَتھ کَرٕنۍ ٹھیٖک پٲٹھۍ، ییٚلہِ بہٕ ژےٚ سۭتۍ ٹھیٖک پٲٹھۍ کَتھ کَرٕ، بہٕ واتہٕ ہٮ۪کَے ژےٚ واتنٲیِتھ پَنُن اعتراض تہِ سورُے کینٛہہ، ییٚلہِ نہٕ بہٕ ژےٚ سۭتۍ کَتھ ٹھیٖک پٲٹھۍ کَرٕ، نٔتیٖجہٕ بہٕ کَرٕ تَمام دَروازٕ بنٛد. یُتُے وٕچھو آز کیٛاہ گوٚو، نادان نا فہم، یِم فقط کیٛاہ وَنہٕ بہٕ تہِ، یِم نہ یِم فخر زانان چھِ ٹیٹو بَناوٕنۍ، لیکھان یا حُسین کَمرَس تہِ، کیٛاہ سا یہِ ہسا گوٚو محبت، پَتہٕ نہٕ کَتھ تَگان کَرٕنۍ کِہیٖنۍ، پَتہٕ نہٕ وَتھ اِمام حُسینَن تَگان رَٹٕنۍ کِہیٖنۍ. اگر نہٕ با فہم اِنسان منٛزباگ وَسان، بوٚڑ اَکھ نعرہ لَجو راتھ یُس ژھیوراوان ژھیوراوان پَتہٕ خبر کوٗتاہ نۄقصان گژھِ. بہٕ چھُس نہٕ اَتھ قٲیِل کہِ یِمو یہِ کوٚر یِمو شُرۍ، نہ اَتھ قٲیِل چھُس نہٕ بہٕ کینٛہہ. یِم چھِ با فہم اِنسان، یِم چھِ با فہم اِنسان. اَکہِ لَٹہِ چھُ مےٚ تۄہہِ عرض کوٚرمُت، یور ژایہِ اَسہِ نیٚبرِم کینٛہہ چیٖز، اَتھ کٔرۍزیو رٲچھ. مےٚ کٔرٕکھ صحیح اَتھ پٮ۪ٹھ تَنقیٖد، مےٚ چھُنہٕ پانَس اَمہِ یِمَن چیٖزَن گرٛین گژھان کینٛہہ، کیٛازِ بہٕ چھُس تِم چیٖز وَنان یِم بہٕ پانہٕ وٕچھان چھُس. یِم یہِ نیٚبرِم چیٖز اِمپوٹ گٔے، تَتھ منٛز چھِ ضٔروٗری تِم چیٖز یِم نہٕ سٲنِس ماحولَس منٛز ٹھیٖک چھِ کِہیٖنۍ. مےٚ کوٚر اَکہِ دۄہ ییٚتہِ عرض، دوٚپمَکھ ہے یِم دٔگۍ، یِم نَوہا، یہِ چھُنہٕ نَوہا ییٚلہِ تُہۍ اُردو پٲٹھۍ، بہٕ چھُس نہٕ خۄدا رٔچھِن اُردو زبانہِ خلاف، اُردو زبانہِ منٛز چھُ سون لِٹریچَر، مگر ییٚمہِ ساتہٕ تُہۍ اُردو زبان أنِو، تۄہہِ چھُو سۭتۍ سۭتۍ اَمیُک کَلچَر تہِ پَتہٕ پَکان. آ، یا گٔژھِو تُہۍ تیٖتیٛاہ فہیٖم آسٕنۍ
کہِ یہِ چیٖز چھُ اَسہِ سٲنِس کَلچَرَس سۭتۍ لَگان، یہِ رَٹو أسۍ، یہِ چیٖز چھُنہٕ سٲنِس کَلچَرَس سۭتۍ لَگان، یہِ رَٹو نہٕ أسۍ کِہیٖنۍ. اَسہِ چھِ اُردو زَبانہِ منٛز واریاہ بٔڑۍ علما، طٲلبہِ علم، عٲلِم واریاہ اَصٕل یِم بہتریٖن مجلِس پَران چھِ. کینٛہہ نَفر چھِ یِم نُقطہٕ پَران چھِ، تِمَن گژھِ گژھُن وَوا وَوا، تِمَن نہ چھُ دٔچھُن نہ چھُ کھووُر، تِمَن چھِ پَتہ یہِ اَگر بہٕ وٕنی فَلٲنِس خٕلاف وَنہٕ ییٚتہِ گژھِ وَہ وَہ گژھِ، سُہ ژھٕنہِ تہِ ؤنِتھ، تٔمِس چھَنہٕ پَتہ نۄمَن بِچارٮ۪ن مۄکلووُتھ ژےٚ گَرٕ تہِ، یِمَن مۄکلٲوٕتھ ژےٚ زِندگی تہِ. ہَے وَلہٕ حظ وۄنۍ چھُ وٕچھان، أسۍ چھِ أکِس کَمرَس منٛز بِہِتھ، موبایل بنٛد، لایِو بنٛد، سورُے کینٛہہ بنٛد، ؤنِن سا کیٛاہ وَنہِ. ییٚلہِ یِم چیٖز اَژان چھِ یِم چھِ کُنہِ نَتہٕ کُنہِ جایہِ پَتہٕ نٮ۪بَر نیران. کٔشیٖرِ منٛز أسۍ چھِ ہَتہٕ بٔدۍ ؤرۍ یو پٮ۪ٹھٕ شِیا سُنی اِکوَٹہٕ پَکان. بہٕ چھُس اَتھ قٲیِل، اَسہِ چھُ اِختِلاف، اگر نہٕ اِختِلاف آسان یا آسو أسۍ سٲری سُنی یا آسو أسۍ سٲری شِیا، مگر تِم اِختِلاف چھِنہٕ بدتمیٖزی ہِنٛدۍ اِختِلاف کینٛہہ، تِم اِختِلاف چھِنہٕ بد دہنی ہِنٛدۍ اِختِلاف. خوب اگر بہٕ دعوا کَران چھُس بہٕ ہَسا چھُس شیعہ امیٖر المومنین، مےٚ کیٛازِ چھُنہٕ صفین یاد؟ مےٚ چھا تَمہِ ساتہٕ وٕچھُن کہِ ییٚلہِ حظ مولا درٛاو پَتہٕ اوس ذُلفِقار تِتھ کٔنۍ اوس گَردَنہٕ وۄتھان، یُتُے یوت چھُ مےٚ پَرُن؟ مےٚ چھُنہ یہِ تہِ پَرُن ییٚمہِ ساتہٕ شامیو نا سزا پَرِ امیٖر المومنینَس، امیٖر المومنین سٕنٛدیو شِیو، امیٖر المومنین سٕنٛدیو سِپاہیو ووٚن تِمو تہِ ژارِ یور، بِلکُل مُقابلے بیٚیہِ مِثل کوٚرُکھ امیٖر المومنین، بوٗز تٔمۍ رُکٲے، دوٚپنَکھ مےٚ چھِنہٕ پَسنٛد یِم لٮ۪کھسان، مےٚ چھِنہٕ پَسنٛد گُستاد نَفر کینٛہہ، تۄہہِ چھُو نا مُقابلہٕ یِمَن سۭتۍ کَرُن، ہے عالیٖم کیٛاہ یِم چھِ ژاران لٮ۪کھٕنۍ، یِم چھِ ناسزا وَنان، أسۍ کَتہِ ترٛاوو؟ تُہۍ ؤنِو اَصلِیت یِمَن تۄہہِ کیٛاہ چھُو، مۄکلٲیِو. نَفرا اَکھ درٛاو راتھ ییٖتِس کالَس اَکھ محلہ ژھٕنیوکھ صاف کٔرِتھ، بیٛاکھ چھُ تٔمِس نہ دیٖنَس سۭتۍ کینٛہہ نہ دیٖندٲری سۭتۍ کینٛہہ. وۄنۍ چھِ دوٚیِم کَتھ، أسۍ چھِنہٕ اَنان سُہ مثلاً چھُ اَسہِ چھُنہٕ یہِ اِمتِیاز تہِ کینٛہہ کہِ مثلاً اَسہِ اگر یَتھ کیٛاہ وَنو اَتھ دٲیرَس منٛز نَوا خان آسہِ، یہِ نَوا خان اوس ؤریَس قۄران پَران، نعت پَران، مَنقبت پَران کِنہٕ یہِ اوس گٮ۪وان تہِ، اَسہِ گژھِ آواز آسٕنۍ کہِ اَسہِ چھُ ڈی جے سِسٹَم لوگمُت، یہِ چَلہِ نہٕ میٛانہِ آوازِ سۭتۍ، اَتھ گژھن لہرٕ یِنہِ، اَتھ گژھِ ہیوٚرِم بۄن، اَتہِ لَگہِ سُے یُس گٮ۪وَن وول آسہِ. وۄنۍ چھُ راتھ ٲسۍتَن سُہ خبر کیٛاہ لَہوٕ لٲیِو پَران، آز اَنوُن وَلہٕ سا اَسہِ تہِ کَر یٲری ییٚتہِ اِمام حُسینَس، کیٛاہ سا اَسہِ چھُ اوٚنمُت لَچھَس رۄپیَس یہِ سامان، یہِ گرٛزِ نہٕ کِہیٖنۍ. أڑۍ کھٔتۍ تِم تہِ ییٖتِس کالَس یعنی تیُتھ طوٗفانہ تُجیوکھ کہِ أسۍ لَگہو نہٕ پَتہٕ کُنی، لَگہو نہٕ وَللہ نادان. خوب اگر تُہۍ سید شودا چھُو یِمَن وَنُن، ؤنِوُکھ اَیُّہا الامیٖر، یہِ کیٛازِ ؤنِوُکھ نہٕ؟ سُہ امیٖر المومنین ییٚمۍ سٕنٛدۍ خط موٗجوٗد چھُ امیٖر معاویاہَس خٕلاف، بد دہنی چھا کُنہِ جایہِ، لیکھ چھا کُنہِ جایہِ، لان چھا کُنہِ جایہِ؟ نہ، امیٖر المومنین کوٚر، تُہۍ ؤنِو اَصلِیت چھےٚ کیٛاہ بَس. نَسا اَسہِ چھِ دِلَس نیران بَڑاو، یہِ دِل گوٚو تھوٚن، گوٚژھ ژھُن کُنہِ جایہِ دٲرِتھ، یہِ دِل چھِنہٕ لَگان، یہِ لَچھِ بٔدِس لُکَن ہٕنٛدۍ گَرٕ زالناوان، بہتر چھُ دِلہِ دٔزِ تہٕ دٔزِ تہٕ دٔزِ تہٕ یِہوٚے. امیٖر المومنینَن چھِ یہِ تربیت اَسہِ کٔرمٕژ. اِمام حُسین چھُ اَژان أکِس فٲسِد حٲکِم سٕنٛدِس دارالعمارَس منٛز، سُہ چھُس اورٕ ٹھیٖک پٲٹھۍ کَتھ کَران، امیٖر المومن سُنٛد فرزَن تہِ چھُ ٹھیٖک پٲٹھۍ، مَروان چھُ غۄصہٕ ہاوان، اِمام حُسین تہِ چھُس تِتھَے کٔنۍ کَتھ کَران. مٲنۍتو تُہۍ عجیٖب گوٚو مےٚ ییٚلہِ مےٚ سُہ کِلِپ وٕچھ، کافِر کافِر شِیا کافِر، وۄنۍ